مےٚ۔ تۄہہِ چھَسو بٕے گۄبیمٕژ ییٚتہِ۔ نہ، یِمَن مٲرۍ زُو پَنُن، ژٕ نہ گوٚبَکھ نہٕ کٲنٛسہِ۔ اَتھ چھِ آسان پانَے چاے ڈَبہٕ، ییٚتہِ پرٛژھم نہٕ کانٛہہ۔ تھاو یوکُن کیٹٕلۍ، ترٛاو یَلہٕ۔ ژٕ وَن تہٕ مےٚ کَتھ، ییٚتہِ کَتھ سۭتۍ چھَکھ چاے ژٕ؟ ییٚتہِ چھے پَنُن کرٛٮ۪ہن مازَس چھَکھ ییٚتہِ چاے، ییٚتہِ کیٛاہ چھُے تھوٚومُت ژٕ چھَکھ تَتھ سۭتۍ چاے؟ اَہَنہٕ اَبا، اگر ژٕ گرٛٹہِ پٮ۪ٹھٕ اوٹ اَنہَکھ، أسۍ بَناوہو نا پنٛنیو اَتھو ژوٚٹ تہٕ پَتہٕ چَمہو آرام سان سٲری چاے۔ ہے، بہٕ یوٗت کَماوان چھُس، تُہۍ ہے یوٗت چھِو کھٮ۪وان، میٛانہِ خٲطرٕ نیرِ نہٕ وۄنۍ سوٚت پھوٚل تہِ ییٚمہِ گرٕ منٛز اَتھ۔ پانَے چھِو پَنٕنۍ یٔڈ بَساوان۔ اگر مَرٕ تہِ، خبر أسۍ چھِ ییٚتہِ کھٮ۪وان، اگر ژٕ اَصٕل پٲٹھۍ زینہٕ ہَکھ، اَنہٕ ہَکھ کینٛہہ، أسۍ تہِ وٕچھو کینٛہہ۔ اَسہِ چھُ تَماہ روٗدمُت نیٚبرِم کینٛہہ کھٮ۪نَس۔ مےٚ نَے دِیِو نہٕ تُہۍ ییٚتیُتھ کَلہٕ مُجراہ، یوٗت کال نہٕ بہٕ أچھ وَٹہٕ۔ اچھا پانہ، بہتر چھُ سُلہِ گژھُن گرٛٹہٕ وٲلِس نِش، اَنُن اوٹ، بَساونہِ یِہِنٛزِ یَڈٕ۔ پانَس چھَم ہِشی کَتھا۔ ہَسَر کیٛاہ چھُم یِتھِس گَرَس، ییٚتہِ نہٕ چاے تُل گژھ وۄنۍ، نیر جلدی۔ یہِ ژٕ کیٛازِ کھولان یہِ؟ صابُن۔ اَتھ منٛز وٕچھو، اَتھ منٛز چھِ پونٛسہٕ کینٛہہ، چھُنہ وَنان مےٚ چھِنہٕ کِہیٖنۍ، اَتھ منٛز وٕچھو، اَتھ منٛز چھِ کینٛہہ۔ چھِ اَتھ منٛز کۭتیٛاہ پونٛسہٕ چھِ؟ لٕے۔ ژٕ کیٛاہ چھُ وَنان، مےٚ چھِنہٕ پونٛسَے کِہیٖنۍ۔ یہِ چھِ وَنان اَپُز، چھِ تھاوان دَجَن تَل، چھِ تھاوان، وٕچھ یہِ بیٚیہِ یَپٲرۍ۔ گوٚو یہِ چھُ تیٚلہِ اَسہِ اَپُز وَنان، یہِ چھُ اَسہِ یِتھَے کٔنی ماران۔ یہِ چھِ گَرِ چھِ لاگان زۄپھٕ، زَن دَپان چھِ مےٚ چھِ کِہیٖنۍ پونٛسہٕ، ژٕ وٕچھ کۭتیٛاہ پونٛسہٕ تی ٲسٕس نا وٕنی وَنان، دوٚپمَس ییٚتٮ۪ن چھُکھ لاگان یِم وَدُن چِنٛگہٕ پھیٖرۍ تہٕ پونٛسہٕ کَپٲرۍ کِنۍ آیہِ تیٚلہِ، اگر نہٕ یہِ گژھان چھُ کامہِ کِہیٖنۍ؟ یہِ چھُ تیٚلہِ اَسہِ اَپُز وَنان۔ مےٚ باسان، یہِ چھُ دِوان خبر کٕمَن زَنٮ۪ن پونٛسہٕ۔ کیٛاہ پَتہ، کیٛاہ ہٮ۪کو ؤنِتھ؟ ژھٕن ژٕ بَلاے، اَسہِ تہِ بَنے پونٛسہٕ، خۄش گٔژھِس تہِ کَرِ، أسۍ کَرو عٲشا، أسۍ کَرو بیٚیہِ شاپِنٛگ۔ اَدٕ کیٛاہ، ٹھیٖک چھُ۔ مےٚ اوسُے نا ہُہ وۄزُل سوٗٹ اوترٕ اَننَے، پَکھ گۄڈٕ اَنو سُہ وۄنۍ، کیٛاہ موج چھےٚ ہم نا۔ وۄنۍ اَنو نا، یہِ آسہِ نہٕ اورٕ پَکان واپَس، اگر أمۍ وٕچھِ اَتہِ۔ تَلے گوٚبرِ، ییٚتٮ۪تھ چھُ یہِ بَٹوٕ، یہِ دِکھ نا یوٗرۍ۔ تُہۍ مٔمی أمِس دِیِو بَٹوٕ اوکُنُے۔ یَتھ منٛز ہے پونٛسہٕ ٲسۍ، تِم کوٚت گٔے؟ تِمو کٔڑی مےٚ۔ ژےٚ کیٛازِ کٔڑِتھ تِم پونٛسہٕ، ہاں؟ گَرِ اوسُم نا ضوٚرَتھ۔ ہے، اَہنی راتھٕے دِتمو نا رۄپیَس 3000، فیٖس خٲطرٕ تہِ، گَرٕ راشَن تہِ۔ رۄپیَس دِتِتھ 3000، تِم ٲسۍ أمِس فیٖس بَرٕنۍ، بہٕ کیٛاہ اَنہٕ ہا تَتھ؟ ہے، یہِ ما ہیٚژِ أمۍ بیٚیِس؟ یَوٕ ووٚنُن نا، لڑٲے لٲجوم بیٚیہِ، دوٚپُکھ، اَسہِ چھُنہٕ رایِس کِہیٖنۍ، اَسہِ چھُنہٕ پرٛٮ۪شَر کِہیٖنۍ، تَمے موٗجوٗب تھایو مےٚ، مےٚ دوٚپ، بہٕ گژھٕ دُکانَس پٮ۪ٹھ، بہٕ اَنہٕ یِم پانہٕ۔ تَلہٕ ژھۄپہٕ کر، تَلہٕ گۄڈٕ دِ گَرِ نظر، سودا چھی کینٛہہ۔ مگر اَکھ چیٖز ہے وَنٕنۍ، ژٕ نَے کَرَکھ گَرٕ کِہیٖنۍ، ژٕ ہے صرف والَکھ گَرٕ۔ والنَس پٮ۪ٹھ ہے گٔیَکھ ژٕ شےٚ۔ وَلہ، یہِ وۄنۍ خۄش گوٚوُے۔ دِ پانَے اوٹ، ژٕ دِ ہَمَے گَرَس سُہ کالہٕ اوٹ اَن گۄڈٕ۔ بہٕ نیرکھٕ ییٚتٮ۪ن وۄنۍ کِنہٕ نہ؟ نیر جلدی ییٚتنَس، ژیر گوٚو نا، اَن جلدی اوٹ۔ ژٕ کۭژاہ خطرناک چھَکھ۔ اگرے کوٗری ژھۄپہٕ لاگُن نا، اَمہِ منٛز نہٕ نیرِ کینٛہہ، اَتھ چھُ پٮ۪وان تُلُن، شور پٮ۪وان تُلُن۔ اَہَن، کٔشیٖرِ منٛز چھےٚ واریاہ پرٛابلِم۔ ژٕ گٔژھکھ CM آسٕنۍ، ژٕ ترٛاوہَکھ سٲری پَتھ، PM ہٮ۪تھ۔ یہِ چھِ مےٚ گوٚبری پرٛابلِم، بہٕ آیَس أمِس باگٕنۍ، نَتہٕ وٕچھہَکھ ژٕ مےٚ کوٗتاہ آسہِ ہا حٲصِل کوٚرمُت۔ وٕچھان ہے چھَس، وُمرے وٲژٕم یی وٕچھان وۄنۍ یَتھ گَرَس منٛز تہِ۔ خبر وۄنۍ کوٚت گوٚو، یِیہِ اوٹ ہٮ۪تھ کِنہٕ نہ؟ خبر وۄنۍ چھا نصیٖبس ژوٚٹ تہِ کِنہٕ نہ۔ وۄنۍ وۄنۍ کورے ما کتھن، مےٚ تھایہِ سیُن لٲگِتھ، ژٕ وٕچھ سُہ گوٚوا تیار۔ نیٖر وۄتھ مےٚ جلدی۔ وۄنۍ وُمرے وٲژٕم یی کران موٚزوٗرۍ، حٲصِل نہٕ کِہیٖنۍ۔ ہاں ہاں ہاں، ان کشمیری لوگوں کو کیا پتہ ہے، بابو بھائی آ گیا نا کشمیر، لُٹائے گے کشمیر کے زنانے سون۔ لالچ دے گا، لاٹری نکلے۔ او لاٹری والا، سکیم والا، لاٹری والا ہے۔ ارے ماں جی، لاٹری والا آ گیا، سکیم والا آ گیا، سکیم والا۔ سونا نکلتا ہے، آئی فون نکلتا ہے۔ والا، سکیم والا، سونا نکلتا ہے۔ او، بہٕ کیٛاہ شور چھُس کران؟ بہٕ چھُس سکیم، سکیم، سونا، آئی فون نکلتا ہے۔ دیدی، اگر آپ کو جیتنا ہے، قسمت آزمانا ہے، تو کھیلو بابو بھائی کا کھیل، سکیم۔ کیا؟ سکیم، سکیم، ہاں۔ ؤلِو، ؤلِو اندر۔ یہِ کیٛاہ ییٚتٮ۪ن بِہِو؟ ارے آ جا، آ جا۔ اندر نہیں آ جائے گا، بابو بھیا کا ویٹ نہیں کرتا۔ ییٚتٮ۪ن پٔکِو توتہِ، ییٚتٮ۪ن بِہِو توتہِ، ترٛیشہِ گِلاس ما میں نہیں پیتا، بلاؤ گھر والوں کو، سکیم ہے سکیم۔ ارے وہ دیدی، پتھر بیٹھ کیا کرے گا؟ قسمت آزمانا ہے، بابو بھیا کی سکیم ہے، سونا نکلتا ہے، 3 گرام سونا، آئی فون نکلتا ہے، ریفریجریٹر نکلتا ہے، کپڑے نکلتے ہیں، پیسے، سب کچھ ملے گا۔ تہٕ ممی یوٗرۍ نیر۔ آواز۔ ممی۔ اے، تھپ نہیں دینا، پہلے 500 نکالے، بابو بھیا سے پھوکٹ میں کام نہیں کر رہا تھا۔ ارے او ماں جی، سکیم ہے سکیم۔ 5000۔ دَپان آئی فون، مےٚ چھُ آئی فون اَنُن۔ اَتہِ وہ بھی 17 پرو میکس نکلتا ہے۔ ارے او ماں جی، ارے او ماں جی، مجھے لگ رہا ہے تیرا وہ شوہر ہے۔ او، تھپ مت دینا، تھپ مت دینا۔ بابو بھائی ایسے فوکٹ میں کام نہیں کرتا۔ جی، لینا ہے کہ نہیں؟ 5000 دو، قسمت آزماؤ۔ بہٕ نِمہٕ، مگر یِم چٲڑۍ کَتھٕ مہٕ لاگ کَرنہِ کینٛہہ۔ اے، کیا چوٹ لگایا؟ کشمیر۔